پیش ہے گُڈ مارننگ J&K۔ سیمٹیک سیمنٹس، رشتن ہٕنٛز مضبوٗط عمارت۔ گٹہِ منٛز زن یی زوٚن گاش، اسہِ روٗزِن پگہٕچ آش۔ أسۍ رشتن برہو گۄڈ، أسۍ پکھن کڑہو واش۔ سیمٹیک سیمنٹس، رشتن ہٕنٛز مضبوٗط عمارت۔ اسہِ جودوگر گٔے جٲدۍ کران، اکھ وٲنسا گٔے مٔتۍ آب چٮ۪وان۔ دستگیٖر اگر کرِ دستگیٖری، ییٚمۍ یور مژر نے روزِ یُتھُے۔ ہمہِ تریش لُکن، صحرٲے وتن، بیٚیہِ گُنژٕ زہر نے روزِ یُتھُے۔ السلام علیکم، صبح بخیر، آداب، استقبال J&K۔ فروری رٮ۪تٕچ 21ہِم تٲریٖخ، یہِ گاشہِ بَرٕ صُبح تہٕ دۄہ آتھوارِ ہُنٛد اَسہِ سارنٕے مُبارک۔ تہٕ أزِچ یِہے آتھوار ہٮ۪تھ، گرٛٮ۪کوُن سماوار ہٮ۪تھ، پروگرامُک نوٚو شُمار ہٮ۪تھ تہٕ سۭتی اکھ نوٚو گُلوکار ہٮ۪تھ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ یِہے وۄمید، یِہے آش زِ تُہۍ سٲری ٲسِو بخیر و عافیت سان اسان اسان اِکوَٹہٕ بِہِتھ چاے چٮ۪وان تہٕ سۭتی گُڈ مارننگ J&K کِس سنڈے سپیشل پروگرام وٕچھان۔ وٕچھان روٗزِو، دِوان روٗزِو سون ساتھ از تہِ برابر 9 بجن تام۔ ناظرین محترم، ونان اگر نے کانٛہہ زبان آسہِ ہے، نہ آسہِ ہے محبتُک اظہار سپدان، نہ آسہِ ہے نفرتٕکۍ تیٖر چلان، نہ آسہٕ ہن ییٚتہِ دوس بنان تہٕ نہ دُشمنن ہٕنٛدۍ پنجہِ سٮ۪دان، نہ آسہٕ ہن ییٚتہِ الفاظ وۄتلان تہٕ نہ آسہِ ہے ییٚتہِ کانٛہہ بدلان۔ اتھ چھِ دۄنوَے مثبت تہِ تہٕ منفی پہلو تہِ، مگر امیُک انتخاب تہٕ استعمال، یہِ چھُ اسہِ پانس تام۔ ییٚلہِ انسان یتھ دُنیاہس اندر یِوان چھُ، یہِ چھُ یژھان پننٮ۪ن جذباتن ہُنٛد، پننٮ۪ن خیالاتن ہُنٛد، پننٮ۪ن احساساتن ہُنٛد اظہار أکِس بیٚکِس سۭتۍ کرُن۔ تہٕ امِچ بہتر ترجمٲنی چھِ أمۍ سٕنٛز سۄ زبان ہٮ۪کان کٔرِتھ، ییٚمہِ زبٲنۍ سۭتۍ أمۍ سُنٛد اونپ سونپ چھُ آسان گوٚمُت، یتھ زبٲنۍ أسۍ ماجہِ زٮ۪و، پنٕنۍ ماجہِ زٮ۪و ونان چھِ۔ ماجہِ زٮ۪وِ سۭتی چھُ یہِ مُمکِن کہِ اکھ انسان چھُ پننہِ زبٲنہِ سۭتۍ أکِس بیٚکِس سۭتۍ کوآرڈِنیٹ ہٮ۪کان کٔرِتھ، کمیونِکیٹ ہٮ۪کان کٔرِتھ سیوٚد تہٕ صاف لفظن منٛز، تہٕ بیٚیہِ پنٕنۍ ماجہِ زٮ۪و ییٖژاہ میٖٹھ تہٕ مٔدٕر آسان چھِ، تَمہِ کھۄتہٕ زیادٕ چھَنہٕ بیٚیہِ کانٛہہ تہِ زبان میٖٹھ تہٕ مٔدٕر آسان أکِس انسان سٕنٛدِ خٲطرٕ۔ ناظرین محترم، چوٗنٛکہِ أسۍ چھِ زبانن ہٕنٛز کتھ کران، ماجہِ زٮ۪وِ ہٕنٛز کتھ کران، تہٕ اگر أسۍ پننہِ جموں کشمیٖرٕچ حوالہٕ کتھ کرو أتھۍ کنٹیکسٹس منٛز، ییٚتہِ تہِ چھِ مُلکہٕ کٮ۪ن باقین علاقن ہٕنٛدۍ پٲٹھۍ مُختٔلِف زبانہٕ بولنہٕ یِوان، یتھ منٛز کینٛہہ مین زبانہٕ چھِ، یِم زن ییٚتہِ زیادٕ بولنہٕ یِوان چھِ۔ تتھ منٛز چھِ سہرِ فہرست کٲشِر زبان، ڈوگری زبان، گوجری زبان، پہٲڑی زبان، پنجٲبی زبان، بیٚیہِ پشتو زبان، بلتی زبان، شیناے زبان۔ یِم چھِ کینٛہہ زبان یِم زن مین کیٹگری منٛز چھِ یِوان۔ تَمہِ پتہٕ چھِ کینٛہہ زبانہٕ تِم تہِ یِمن ہٕنٛز بولنٕچ اکثریت ییٚتہِ زیادٕ چھِ، یِمن زیادٕ لوٗکھ ییٚتہِ بولان چھِ، تتھ منٛز تہِ چھِ سہرِ فہرست کٲشِر زبانٕے، تمہِ پتہٕ ڈوٗگٕرۍ زبان، تمہِ پتہٕ پنجٲبۍ زبان۔ باقٕے زبان تہِ چھِ ییٚتہِ بولنہٕ یِوان، مگر یِمن زبانن ہٕنٛدِ مُقابلہٕ چھِ تِمن ہٕنٛز بولن والٮ۪ن ہٕنٛز اکثریت ییٚتہِ کم۔ مگر علاقٲیی حسابہٕ چھِ تِمن زبانن پنٕنۍ اکھ اہمیت، پنٕنۍ اکھ شناخت۔ یہِ کٔر اَسہِ جموں کشمیر حوالہٕ کتھ۔ اگر أسۍ پوٗرٕ دُنہِچ کتھ کرو، مٲہِر ونان، مٲہِرن ہُنٛد ونُن، اتھ منٛز تہِ چھِ کینٛہہ، مطلب، مُختٔلِف رایہِ۔ زٕ رایہِ چھِ اتھ منٛز تہِ، یتھ منٛز اکھ طبقُک مٲہِرات یِم زن چھِ، تِم چھِ ونان زِ پوٗرٕ دُنیاہس منٛز ہسا چھِ 7117 زبانہٕ یِوان بولنہٕ۔ بیٛاکھ طبقہٕ چھُ، تِم چھِ ونان 6500 زبانہٕ چھِ پوٗرٕ دُنیاہس منٛز بولنہٕ یِوان۔ مگر یِمن زبانن ہُنٛد 40%، یہِ تہِ چھُ آمُت وننہٕ زِ یِمن زبانن ہُنٛد 40% زبان چھِ تِم، یِم زن وارٕ وارٕ وۄنۍ ختم گژھٕنۍ چھِ ہٮ۪وان، یِمن ہٕنٛد بولنٕچ اکثریت لوٗکن منٛز کم چھِ، تعداد لوٗکن ہٕنٛز کم چھِ یِم زبان بولنٕچ۔ خیر، أسۍ ہٮ۪کو فقط یی ؤنِتھ زِ 2004 منٛز یُس زن اکھ آرٹِکل پبلش گوٚو، تتھ منٛز آو یہِ انُمان لگاونہٕ زِ دُنیاہس منٛز ییٖژاہ تہِ زبان بولنہٕ یِوان چھِ، 2050 تام ہسا گژھن امچہِ 90% زبانہٕ کم۔ یہِ چھُ اکھ انُمان پننہِ جایہِ، مگر أسۍ کرو یِہوٚے دُعا، اتھ منٛز مہ ٲسِن سٲنۍ ماجہِ زٮ۪و شٲمِل۔ چوٗنٛکہِ کٲشِر زبان بولنہٕ والٮ۪ن ہٕنٛز اکثریت چھِ ییٚتہِ زیادٕ، تہٕ بہٕ پرسنلی، میٲنۍ زبان یۄس زن چھِ، سۄ چھِ کٲشِر زبان۔ بہٕ چھَس کٲشُر بولنس پٮ۪ٹھ فخر محسوٗس کران، ہتکھ نہٕ کینٛہہ۔ تہٕ شٲعرٕ سُنٛد ونُن، کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان، کٲشریتُک وٲحد نِشان، کٲشِر زبان، کٲشِر زبان۔ از کیازِ کٔر اَسہِ پروگرام کِس آغازس منٛز ماجہِ زیوِ ہٕنٛدِ حوالہٕ کتھ؟ تِکیازِ کہِ از چھُ بین الاقوٲمی سطحس پٮ۪ٹھ ماجہِ زیوِ ہٕنٛدِ دۄہہِ رٔنٛگۍ مناونہٕ یِوان۔ یہِ دۄہ چھُ ہر ؤری 21 فروری مناونہٕ یِوان تہٕ یہِ دۄہ مناونُک مُدعا و مقصد چھُ یی کہِ یتھ زبٲنۍ منٛز أکِس بچہٕ سُنٛد اونپ ژونپ سپدان چھُ، یہِ زبان گژھِ نہٕ راوٕنۍ کینٛہہ، یہِ زبان گٔژھ نہٕ ہاے تہٕ ضایع گژھٕنۍ کینٛہہ، بلکہِ یہِ زبان گژھِ پننہِ جایہِ رژھراونہٕ یِنۍ۔ تہٕ اتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ رول، بوٚڑ کنٹربیوشن سانٮ۪ن ییٚتہِ کٮ۪ن نوجوانن ہُنٛد بنان، یِم زن انگلش میڈیم سکوٗلن منٛز گژھان چھِ، تتہِ تعلیٖم حٲصِل کران چھِ۔ مگر کانٛہہ تہِ زبان اگر انسان بولہِ، توتہِ چھُ ییٚمہِ ساتہٕ سُہ سونٛچان چھُ، ساروی کھۄتہٕ گۄڈٕنیتھ چھُ سُہ پننی ماجہِ زیوِ منٛز سونٛچان۔ سُہ اگر خواب چھُ وٕچھان، سُہ چھُ پننہِ ماجہِ زیوِ منٛزٕے خواب وٕچھان۔ تہٕ اتھ منٛز ہیٚکہِ اکھ نوجوان بوٚڑ بارٕ رول ادا کٔرِتھ یہِ زبان رژھراونس منٛز۔ خیر، یہ تو تھی آج کے دن کے مناسبت کے تعلق سے بات جو ہم نے پروگرام کے آغاز میں آپ تک پہنچا دی، اور پروگرام کے آغاز میں ہم آپ تک ضروری معلومات بھی پہنچاتے ہیں، خصوصاً موسم اور ٹریفک کے حوالے سے۔ اور ساتھ ہی ہم آپ کو یہ بتاتے چلیں کہ آج کے پروگرام میں ہمارے ساتھ جو مہمان تشریف فرما ہوں گے، وہ ایک گلوکار ہیں۔ یہ تو ہم نے سسپینس جو ہے پروگرام کے آغاز میں ہی اس حوالے سے ہم نے آپ کو بتا دیا تھا، لیکن یہ سسپینس ابھی برقرار رکھیں گے۔ ہمارے ساتھ آج پروگرام میں گلوکار کون ہے، وہ ضرور جانیں گے، لیکن فی الحال آپ یہ جانیں کہ آج کے پروگرام میں شرف میزبانی ہمیں حاصل ہے۔ میں رہوں گی آج کے پروگرام میں آپ کی میزبان اقرا آخون، اور میرے ساتھ رہیں گی آپ کی اور میری دوست، میری ہمراہ ناظمہ رشید۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیک ہیں آپ؟ الحمدللہ۔ صبح بخیر، السلام علیکم۔ نوِ دُہُک نوٚو گاش ہٮ۪تھ، نٔو وۄمید تہٕ نٔو آش ہٮ۪تھ أسۍ تُہُنٛد میزبان بیٚیہِ اَکہِ پھِرِ تُہٕنٛدِس خدمتس منٛز حٲضِر، تُہٕنٛدِس استقبالس، تُہٕنٛدسٕے پسندیدٕ بریک فاسٹ شووَس منٛز۔ ناو چھُ یَتھ گُڈ مارنِنگ J&K۔ یِتھ کٔنٮ۪تھ اقرا جی بجا ٲس فرماوان، أزکہِ دۄہ کہِ حوالہٕ ٲس یہِ اَسہِ زان دِوان کہِ آز چھُ انٹرنیشنل مدر لینگویج ڈے یِوان مناونہٕ۔ ناظریٖن، یَتھ دۄہَس چھِ پَنٕنۍ اَکھ خوٗبصوٗرتی، پَنٕنۍ اَکھ افٲدیت۔ اگر أسۍ اَتھ ناوَس پٮ۪ٹھٕے ہنا غور کَرو، تُہۍ وٕچھِو، اَتھ منٛز چھُ گۄڈٕنٮ۪تھٕے ماجہِ ہُنٛد ذِکر یِوان۔ تہٕ یُس یہِ ماجہِ ہُنٛد لفظ چھُ، یہِ چھُنہٕ سانہِ خٲطرٕ صرف اَکھ لفظ کینٛہہ، بلکہِ یہِ چھُ جذباتَن تہٕ احساساتَن ہُنٛد اَکھ مرکز، اَکھ گۄڈ آسان۔ تہٕ یِتھ کٔنۍ اَکھ مٲج أکِس بَچَس زَنَم چھِ دِوان، تِتھَے کٔنۍ چھِ یہِ ماجہِ زٮ۪و أکِس بَچَس پہچان دِوان۔ تہٕ اَمہِ ماجہِ زٮ۪وِ ہُنٛد یہِ میچھر تہٕ مِٹھاس چھِ دۄدٕ سۭتی، یُس ماجہِ ہُنٛد دۄد چھُ آسان، یُس أمِس بَچَس تام چھُ واتان، تہٕ تَتھ دۄدَس سۭتی چھُ یہِ میچھر، یہِ مٔدریار زبٲنۍ ہُنٛد أمِس بَچَس تامَتھ واتان۔ تہٕ ناظریٖن، اَسہِ چھُ آز وٕچھمُت کہِ یِتھ کٔنٮ۪تھ سٲنۍ یہِ پَنٕنۍ کٲشِر زبان چھِ، یَتھ اقرا تہِ ٲس فرماوان کہِ کٔشیٖرِ منٛز چھِ اَکھ یہِ خوٗبصوٗرتی کہِ قدمہٕ قدمہٕ چھِ زبان بدلان، خاص طور پے یِژھ زبانہٕ چھِ کٔشیٖرِ منٛز یِوان بولنہٕ۔ تَتھ چھِ یہِ خوٗبصوٗرتی کہِ اگر اِنسان سونٛچان تہِ چھُ یا پھر اگر پننٮ۪ن جذباتن تہٕ احساساتن ہُنٛد بیان آسہِ کرُن، تِہُنٛد عکٲسی آسہِ کرٕنۍ، سۄ چھِ اِنسان ہٮ۪کان زیادٕ خوٗبصوٗرتی سان پننہِ ماجہِ زیوِ منٛزٕے کٔرِتھ۔ تہٕ اَتٮ۪ن پیوٚو مےٚ اکھ واقعہ یاد۔ میٲنۍ اکھ اُستاد چھِ، یِم ادیٖب چھِ، مُختٔلِف زبانن منٛز چھِ کِتابہٕ لیکھان۔ تہٕ ییٚلہِ مےٚ اَکہِ پھِرِ تِمن سۭتۍ مُلاقات سپُد، مےٚ پرُژھ تِمن کہِ مےٚ ؤنۍتو سر، ییٖژٕ زبانہٕ چھِو تُہۍ استعمال کران، مگر پننہِ ماجہِ زبانہِ مُتعلق کیٛاہ خیال چھُ تُہُنٛد؟ در جواب فرموو تِمو کہِ ییٚلہِ بہٕ تنخواہ چھُس نہ رٹان، ییٚلہِ مےٚ تِم نوٹ چھِ گٔنٛزراوٕنۍ آسان، بہٕ کونہٕ آسہٕ کانٛہہ تہِ زبان استعمال کران۔ نوٹ چھُس بہٕ کٲشِر پٲٹھی گٔنٛزراوان، برکت اکھ، برکت زٕ۔ اَمہِ سۭتۍ چھُ مےٚ باسان کہِ یِمن نوٹن منٛز یی برکت تہِ، مےٚ چھُ دِلس تسلی گژھان۔ ییٚلہِ أکِس بچس دب چھُ نہ لگان، کانٛہہ تہِ زبان کونہٕ آسان استعمال کران، مگر تٔمِس بچہٕ سٕنٛدِ دب لگن وِزِ چھُ ماجہِ ہٕنٛدِ زیٚوِ منٛز یی نیران کہِ بلاے لگے، یعنی کہِ پننہِ کٲشرِ زبانہِ منٛز چھُ یہِ لفظ نیران۔ تہٕ اَسہِ چھُ ناظریٖن یہِ تہِ وُچھمُت کہِ وٕنکٮ۪ن اگر أسۍ أزکہِ دۄہ کہِ حوالے کتھ کرو، بین الاقوٲمی سطحس پٮ۪ٹھ چھُ ہر ؤریہِ یہِ دۄہ یِوان مناونہٕ۔ نومبر 1999 منٛز آو یونیسکو کہِ طرفہٕ ماجہِ زیوِ پوچھر تہٕ وۄتھبو دِنہٕ باپتھ یُس یہِ قدم چھُ تُلنہٕ آمُت چھُ۔ تہٕ أزکِس وقتس منٛز چھُ آمُت یہِ تہِ لبنہٕ کہِ اَکہِ رپورٹہٕ مُطٲبِق آو یہِ وننہٕ کہِ ہر دۄیہِ ہفتہٕ پتہٕ چھِ اکھ زبان ژھۄکان۔ یہِ چھَنہٕ صرف اکھ زبان ژھۄکان کینٛہہ، بلکہِ یہِ چھِ تتھ زبانہِ سۭتۍ تمہِ مُلکٕچ یا پھر تمہِ علاقٕچ ثقافت تہٕ تمِچ تٲریٖخ تہِ ژھۄکان۔ تہٕ اقرا جی تہِ ٲس فرماوان، وٕنکٮ۪ن چھُ رپورٹ مُتعلق 6 ٹُو 7 ساس زبانہٕ دُنیاہس منٛز یِوان بولنہٕ، مگر وارٕ وارٕ چھُ آمُت تتھ منٛز یہِ لبنہٕ کہِ لگ بگ 43% زبانہٕ یِم چھِ، تِم چھِ خطرٕ کِس فہرستس منٛز یِوان۔ یعنی کہِ یہِ تہِ چھُ آمُت، یہِ چھُ اکھ عام کہاوت، یہِ چھِ اَسہِ عام کہاوت بوٗزمٕژ کہِ اگر کُنہِ مُلکس یا علاقس پٮ۪ٹھ تۄہہِ قبضہٕ آسہِ کرُن جنگہٕ ورٲے، تُہۍ ہیٚکِو قبضہٕ کٔرِتھ۔ کِتھ کٔنۍ؟ تِہنٛز پہچان چھیٖنِتھ، یعنی کہِ تِہنٛز ماجہِ زٮ۪و چھیٖنِتھ۔ تہٕ واریاہ قدم آیہِ تُلنہٕ، واریاہ اقدامات آیہِ تُلنہٕ، یَتھ منٛز اکھ قدم یُس چھُ، یُس نیشنل سٲنۍ نٔو ایجوکیشن پالیسی آیہِ، تتھ منٛز آو یہِ قدم خاص طور تُلنہٕ کہِ ماجہِ زٮ۪وِ یِیہِ پوچھر دِنہٕ۔ بِلکُل، یِم زن کِتابہٕ چھِ، کینٛہہ کِتابہٕ زن چھِ، میتھس چھُ، انوائرمنٹل ساینس چھُ، تِم گژھن یِنۍ پننہِ زبٲنۍ منٛزٕے ترتیٖب دِنہٕ تہٕ تِم آسن مارکیٹس منٛز پننٮ۪نٕے زبانن منٛز، ماجہِ زٮ۪وِ منٛز ایویلیبل۔ بِلکُل۔ کتھٕ کرو واریاہ اتھ مُتعلق، تہٕ چھِنہ ونان کتھٕ کرِ واریاہ، مگر کتھ روٗز باقٕے۔ أسۍ پکو برونٛہہ تہٕ موسمٕچ جانکٲری دِمو تۄہہِ۔ تۄہہِ ونو کہِ آز یُس محکمہ موسمیات کہِ طرفہٕ وننہٕ چھُ آمُت، سُہ چھُ یی کہِ آز تہِ روزِ یِنہٕ والٮ۪ن 24 گھنٹن منٛز اوٚبرٕ نب تہٕ درجہ حرارت روزِ سرینگرُک زیادٕ کھۄتہٕ زیادٕ 14 ڈگری سیلسیس، کم سے کم 3 ڈگری سیلسیس۔ جوٚمیُک زیادٕ کھۄتہٕ زیادٕ 23 ڈگری سیلسیس تہٕ کم سے کم 11 ڈگری سیلسیس۔ جموں سرینگر یۄس سٲنۍ قومی وتھ چھِ، تتھ پٮ۪ٹھ چھُ آمُت آز گاڑٮ۪ن سرینگرٕ پٮ۪ٹھٕ جوٚم گژھنُک اجازت دِنہٕ۔ سۭتی چھُ آمُت یہِ تہِ وننہٕ کہِ یِم آیل ٹینکر تہٕ بیٚیہِ یِم مال بردار گاڑِ آسن، تِمن یِیہِ مُخٲلِف سمتس منٛز پکنُک اجازت دِنہٕ۔ مگر درخواست کرو یہِ کہِ سفر شروع کرنہٕ برونٛہہ کٔرۍزیو اکہِ پھِرِ رٲبطہٕ ضروٗر قٲیِم ٹریفک کنٹرول روٗمس سۭتۍ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ناظمہ جی، امہِ حوالہٕ پروگرامس منٛز، پروگرام کِس آغازس منٛز سانٮ۪ن ناظریٖنن تام زان واتناونہٕ باپتھ۔ ناظریٖن محترم، ونان کٲشرِ سۭتۍ ٲسۍ کٲشِرۍ سٲری، نتہٕ وٲرانٕکۍ حٲران کاو۔ چوٗنٛکہِ أسۍ ٲسۍ وُنیُک تام ماجہِ زیٚوِ ہٕنٛدِ حوالہٕ کتھ کران تہٕ اتھ منٛز چھِ کٲشِر زبان یۄس زن چھِ، سۄ زبان بولنٕچ چھےٚ ییٚتہِ اکثریت زیادٕ، یہِ زبان چھِ ییٚتہِ زیادٕ لُکھ بولان۔ تہٕ ونان اگر کانٛہہ قوم تمِچ شناخت ختم آسہِ کرٕنۍ، ساروی کھۄتہٕ گۄڈٕنیتھ گژھِ امہِ قومٕچ زبان ختم کرٕنۍ۔ امہِ حوالہٕ آسن تۄہہِ تہِ پنٕنۍ کینٛہہ نقطہ نظر، میون تہِ چھُ اکھ، سُہ گوٚو یہِ، کانٛہہ تہِ وۄپر یی نہٕ تیٖتِس کالس تُہنٛز زبان ختم کرنہِ، ییٖتِس کالس نہٕ تُہۍ امہِ زبٲنۍ ہُنٛد پانہٕ ہوٚٹ چیٖرِو۔ أسۍ ییٚمہِ ساتہٕ یُس یہِ بچہٕ چھُ، أمِس پنٕنۍ موج آسان چھِ، تمہِ پتہٕ چھِن أسۍ یہِ دایہِ حوالہٕ کران، تمہِ پتہٕ چھِ أسۍ یہِ ایکسپیکٹ کران، یہِ وۄمید تھاوان کہِ أمِس کیٛاہ روزِ پننہِ ماجہِ ہٕنٛز پٲٹھۍ زان، سُہ چھُنہٕ مُمکِن کینٛہہ۔ اگر أسۍ پننہِ ماجہِ زیٚوِ ہٕنٛز کتھ کرو، کٲشرِ زبٲنۍ ہٕنٛز کتھ کرو، تہٕ ناظریٖن محترم، یہِ زبان رژھناونس منٛز چھُ ییٚتہِ کٮ۪ن صوٗفی شٲعرن ہُنٛد، ادیٖبن ہُنٛد، نقادن ہُنٛد، لُکہٕ فنکارن ہُنٛد، گُلوکارن ہُنٛد اکھ بوٚڑ اتھٕ روٗدمُت، بوٚڑ رول روٗدمُت۔ تہٕ سۭتی یِم زن ییٚتہِ کہِ لُکہٕ موسیٖقی سۭتۍ وابستگی تھاون وٲلۍ گُلوکار چھِ، چاہے نٔوۍ ٲسۍتن یا پرٛٲنۍ ٲسۍتن، تِمو تھٲو نہٕ یہِ زبان، تِمو تھٲو نہٕ یہِ فن ییٚتہِ أکِس علاقس تام محدوٗد کینٛہہ، بلکہِ تِمو واتنوو یہِ فن مُختٔلِف علاقن تام۔ تہٕ یِتھ پٲٹھۍ وَنان چھِنہ کہِ زبانہِ ہٕنٛز پرموشن گٔے، سۄ گٔے باقین باقین علاقن منٛز تہِ۔ تہٕ ناظرین محترم، اتھ منٛز چھُنہٕ آسان صرف أکِس گُلوکار سُنٛد اتھٕ کینٛہہ، یُس زن نہ یہِ بٲتھ گٮ۪وان چھُ، اتھ منٛز چھُ آسان تٔمِس شٲعرٕ سُنٛد اتھٕ تہِ، یُس زن یہِ بٲتھ لیکھان چھُ، تہٕ تٔمِس موسیقار سُنٛد اتھٕ تہِ، یُس زن یہِ گٮ۪وُن، یُس زن بٲتھ چھُ کمپوز کران چھُ۔ تہٕ ناظرین محترم، آز چھُ چوٗنٛکہِ ماجہِ زیٚوِ ہُنٛد دۄہ تہٕ سٲنۍ خۄش بختی کہِ از برو أسۍ اتھ ماجہِ زیٚوِ بھرپوٗر لول، کٲشرِ زبٲنۍ برو بھرپوٗر لول۔ امیُک چھُ اسہِ اہتمام۔ از یِم پٔژھۍ اسہِ پروگرامس منٛز سالہٕ أنۍمٕتۍ چھِ، یِم چھِ فوک سِنگِنگ سۭتۍ تعلق تھاوان۔ فوک سِنگر چھِ یِم حبیب اللہ گنایی صٲب۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال سٲنِس یتھ پروگرامس منٛز تہٕ نٔٹِس پٮ۪ٹھ یِہُنٛد زن آز ساتھ دِن، یِم چھِ مُختیار احمد، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال۔ ییٚمہِ برونٛہہ أسۍ کرو کتھ باتھِ ہُنٛد سلسلُک آغاز۔ أسۍ یژھو یۄس زن یہِ بابرکت محفل چھےٚ، مجلس چھےٚ، امیُک آغاز تہِ کرو أسۍ بابرکت تہٕ رٕتہِ کلام سۭتۍ۔ بِلکُل۔ ونان چھِ نا، یتھ مجلسہِ بابرکت تہٕ رٕتہِ کلام سۭتۍ آغاز چھُ سپدان، تتہِ چھِ روحانیتٕچ کیفیت طٲری گژھان۔ تہٕ آغازس منٛز کٔرۍتو تُہۍ بسم اللہ اکہِ رٕتہِ کلام سۭتۍ۔ بسم اللہ۔ بسم اللہ مےٚ فرض چھُم داد بوزُم، غم زدس از عرض چھُم۔ مہربان روز تم ژٕے، ژے دپان چھی خدا، رٲضۍ تھاو تم انبیا اولیا۔ چھُس بہٕ چونُے غلام داغدارے۔ سلام بوز عرش کے تاجدارے۔ چھُس بہٕ چونُے غلام داغدارے۔ سلام بوز عرش کے تاجدارے۔ گۄڈٕ سوٗز ذاتن نوٗرِ محمد۔ گۄڈٕ سوٗز ذاتن نوٗرِ محمد۔ دیٖن گوٚو روشن دیٖندارے۔ دیٖن گوٚو روشن دیٖندارے۔ سلام بوز عرش کے تاجدارے۔ چھُس بہٕ چونُے غلام داغدارے۔ یا رسول نار دوٚد سیٖنہٕ میونُے۔ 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 آر سون یی نے حض غم خارے۔ سلام بوز عرش کے تاجدارے۔ آر سون یی نے غم خارے۔ سلام بوز عرش کے تاجدارے۔ آر سون یی نے غم خارے۔ سلام بوز عرش کے تاجدارے۔ چھُس بہٕ چونُے غلام داغدارے۔ سلام بوز عرش کے تاجدارے۔ سلام بوز عرش کے تاجدارے۔ سلام بوز عرش کے تاجدارے۔ دم دم چھُس بہٕ چون تعریف خوان۔ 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 وارٕ میٲنۍ بوٗزتو ہزار پارے۔ سلام بوز عرش کے تاجدارے۔ وارٕ میٲنۍ بوٗزتو زار پارے۔ سلام بوز عرش کے تاجدارے۔ وارٕ میٲنۍ بوٗزتو زار پارے۔ سلام بوز عرش کے تاجدارے۔ چھُس بہٕ چونُے غلام داغدارے۔ سلام بوز عرش کے تاجدارے۔ سلام بوز عرش کے تاجدارے۔ سلام بوز عرش کے تاجدارے۔ ذاتن ژے نِش سوٗز جبریٖل۔ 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 سٲر کرنہِ ؤتھِو حض شاہ سوارے۔ سلام بوز عرشہِ کے تاجدارے۔ سٲر کرنہِ ؤتھِو حض شاہ سوارے۔ سلام بوز عرشہِ کے تاجدارے۔ سٲر کرنہِ ؤتھِو حض شاہ سوارے۔ سلام بوز عرشہِ کے تاجدارے۔ سلام بوز عرشہِ کے تاجدارے۔ سلام بوز عرشہِ کے تاجدارے۔ چھُس بہٕ چونُے غلام داغدارے۔ سلام بوز عرشہِ کے تاجدارے۔ حضرت سٲنۍ کھٔتۍ لامکان۔ حضرت سٲنۍ کھٔتۍ لامکان۔ حضرت سٲنۍ کھٔتۍ لامکان۔ حضرت سٲنۍ کھٔتۍ لامکان۔ سۭتۍ چھُس جبریٖل تہٕ ژور یارے۔ سلام بوز عرشہِ کے تاجدارے۔ سۭتۍ چھُس جبریٖل ژور یارے۔ سلام بوز عرشہِ کے تاجدارے۔ سۭتۍ چھُس جبریٖل ژور یارے۔ سلام بوز عرشہِ کے تاجدارے۔ چھُس بہٕ چونُے غلام داغدارے۔ سلام بوز عرشہِ کے تاجدارے۔ سلام بوز عرشہِ کے تاجدارے۔ سلام بوز عرشہِ کے تاجدارے۔ ابتدا انتہا سٲر کٔرِتھ اکھ۔ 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 ڈٲلِس چھے نٲلۍ مال 30 سپارے۔ سلام بوز عرشہِ کے تاجدارے۔ ڈٲلۍ چھے نٲلۍ مال 30 سپارے۔ سلام بوز عرشہِ کے تاجدارے۔ ڈٲلۍ چھے نٲلۍ مال 30 سپارے۔ سلام بوز عرشہِ کے تاجدارے۔ چھُس بہٕ چونُے غلام داغدارے۔ سلام بوز عرشہِ کے تاجدارے۔ اولِمہِ آسمان پٮ۪ٹھ چھُ چونُے راج۔ اولہِ آسمان پٮ۪ٹھ چھُ چونُے راج۔ اولہِ آسمان پٮ۪ٹھ چھُ چونُے راج۔ اولہِ آسمان پٮ۪ٹھ چھُ چونُے راج۔ نٔیمہِ آسمان چھُکھ برقرارے۔ سلام بوز عرشہِ کے تاجدارے۔ ہر ساتہٕ چھُس یِوان چانہِ ڈیڈِ تل۔ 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 کر تہٕ دیٖدار رحمان ڈارے۔ سلام بوز عرشہِ کے تاجدارے۔ سٮ۪ٹھاہ جان، سٮ۪ٹھاہ خوٗبصوٗرت، دِل سپدے صُبحٲے صُبحٲے معطر۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ییٚمہِ برٛونٛہہ أسۍ کرو سلسلے گفتگوُک آغاز، أسۍ یژھو تۄہہِ تہِ اکھ بریک دیُن تہٕ سانٮ۪ن ناظریٖنن تہِ اکھ بریک دِنۍ۔ ناظریٖن محترم، چوٗنٛکہِ آز چھِ آتھوار تہٕ آتھوارِ دۄہ آز راتھ، یعنی آز راتھ 8 بجہِ وٕچھِو تُہۍ أزکہِ ییٚمہِ دوٗردرشن طرفہٕ، دوٗردرشن کٲشرِ پٮ۪ٹھ سپدِ نشر اکھ پروگرام اُبھرتے گلوکار، آز راتھ 8 بجے، یُس زن اکھ پلیٹ فارم ییٚتہِ کٮ۪ن نوجوانن دِنہٕ آمُت چھُ۔ یہِ چھُ Jammu and Kashmir Academy of Art, Culture and Language سۭتۍ اشتراک یہِ پروگرام تۄہہِ تام واتان، یِم زن اتھ منٛز تُہۍ موسیقار وٕچھوُکھ، گلوکار وٕچھوُکھ، یہِ چھِ تِہنٛزٕے پہل، تِہنٛزٕے اکھ کوٗشش۔ تہٕ دوٗردرشن کیٛاہ چھِ اتھ منٛز پہل کران، سۄ گٔے یہِ زِ یِتھنٕے نوجوانن اکھ پلیٹ فارم پرووایڈ کران۔ امی حوالہٕ چھُ یہِ پرومو، ؤلِو وٕچھو۔ متہِ شوقہٕ موٚت مستانہٕ دِل، پیمانہٕ لولو چووتھن۔ ناظرین، اگر ہم وادی کشمیر کی بات کریں گے تو رگ رگ میں صوفیت بستی ہے۔ ژےٚ پترا یس بہٕ کرٛانے، مس ژل یارٕ میانے۔ بُلبُل وَنان چھُ پوشن، گُلشن وطن چھُ سونُے۔ سونُے وطن چھُ گُلشن، گُلشن وطن چھُ سونُے۔ وق زانی غنیمت چھُ مدن وار کتھا کر۔ وق زانی غنیمت چھُ مدن وار کتھا کر۔ بیٚیہِ اَکہِ پھِرِ تُہٕنٛز خۄش آوے۔ تُہۍ چھِو وٕچھان پَنُن پسنٛدیٖدٕ morning show good morning J&K یُک آز سنڈے سپیشل پروگرام۔ تہٕ یِتھ پٲٹھۍ زَن اَسہِ عرض کوٚر کہِ آز چھِ آتھوار، تہٕ ییٚمہِ حوالہٕ تُہۍ وٕنہِ یہِ پرومو ٲسِو وٕچھان اُبرتے گلوکار، ضروٗر وٕچھزیو یہِ آز شب 8 بجہِ، ییٚمیُک آز گۄڈٕنیُک ایپیسوڈ نشر سپدِ۔ خیر، پروگرامس منٛز چھِ اَسہِ سۭتۍ آز معزز محترم گلوکار شامل حال حبیب اللہ گنایی صٲب۔ یِمن سۭتۍ کرو کتھ باتھِ ہُنٛد آغاز۔ خوٗبصوٗرت کلام بوٗز اَسہِ پروگرام کِس آغازس منٛز، تہٕ أسۍ یژھو وۄنۍ زانُن، چونکہ تُہۍ چھِو پروگرامس منٛز گۄڈٕنِکہِ پھِرِ تشریف فرما سپٕدمٕتۍ، تہٕ سانٮ۪ن ناظریٖنن تہِ آسہِ امہِ حوالہٕ اشتیاق کہِ حبیب اللہ صٲب کتہِ زاے تہٕ تربیت کتہِ سپدٕکھ، تہٕ یُس زن یہِ موسیقی سٕنٛز تُہنٛز لوے خۄے چھِ، یہِ کِتھ پٲٹھۍ گٔے؟ بہٕ چھُس زامُت حظ ترٛال لٲجیار چھِ تَتھ وَنان۔ اچھا۔ 1/4/1951۔ 1/4/1951۔ اچھا۔ بہتر۔ پَتہٕ گۄڈٕنیتھٕے چھِ ماجہِ ہٕنٛز کۄچھ۔ بے شک، بے شک۔ اَتھ منٛز چھُ بَڑان بَڑان ییٚلہِ گٔے تہٕ پَتہٕ ترٛٲیِکھ سکوٗل تہِ۔ تہٕ مگر یہِ موجی ٲس اصلی نہ وَنان کہِ وۄسا سکوٗل گژھ۔ ٹھیٖک۔ اَتھ پٮ۪ٹھ زور دِوان تعلیٖم پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنۍ غریق رحمت۔ آمیٖن، آمیٖن یا اللہ۔ تمام کائنات۔ آمیٖن۔ پَجہِ جناب اَسہِ نَو جمٲژ۔ اچھا۔ ٹھیٖک۔ فادر اوس بُزرگ پَتہٕ۔ ٹھیٖک۔ تہٕ بیٚیہِ ٲسۍ أسۍ پانٛژھ بارٕنۍ۔ اچھا۔ بٲے ترٛےٚ، بیٚنہِ زٕ۔ اچھا۔ یِم بچہِ تہِ ٲسۍ پران تہٕ مگر ییٚمیُک لوے کھوے اوس اَسہِ گرس منٛز۔ گرسٕے منٛز ٲس۔ ٹھیٖک۔ پیٚتٕر اوس اَسہِ، تٔمِس کٔرِنۍ غریق رحمت۔ آمیٖن۔ سُے اوس کران، سُہ اوس سٕژ کٲم کران، عبدالغنی گنایی مرحوٗم۔ سُہ اوس سارنگی بجاوان۔ بیٚیہِ اوس سُہ یِمن فنکارن دعوت دِوان، یہِ میون فادر تہِ جان تہِ اوس اَمیُک شوقیٖن زبردست۔ تہٕ اَتھ سۭتۍ اوس مےٚ لوے کھوے گرس منٛزٕے۔ اچھا۔ گوٚو نا وارٕ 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 وارٕ۔ سکوٗل تہِ ٲسۍ تقریٖبن منٛز نِوان حصہٕ۔ ٹھیٖک۔ جُمعہ دۄہ ٲسۍ پتہٕ لگان ڈِبیٹ۔ وارٕ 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 یوٚتام یَتھ سۭتۍ نہ، پوٗرٕ تۄہہِ زان سپٕز۔ اہن حظ، اہن حظ۔ اَمِچ۔ نہ، پوٗرٕ کَتہِ؟ وُنہِ نہٕ پوٗرٕ کینٛہہ۔ کَتہِ؟ اچھا۔ ٹھیٖک۔ یِہوٚے شُرۍ زانٕے۔ ٹھیٖک۔ تہٕ مگر شوق اوس، زبردست شوق۔ شوق اوس۔ تہٕ یُس میون فادر اوس، ٹھیٖک۔ سُہ اوس دَپان، "تہِ چھا یہِ گیٚیہِ؟" اچھا۔ تِمن تہِ اوس ییٚتہِ کُنہِ مٲلہٕ آسہِ ہا، یہِ اوس مےٚ دِوان خرٕچ تَتھ وقتَس منٛز، "نیر سا، مٲلہٕ چھُ فلٲنۍ جایہِ۔" ٹھیٖک۔ آ، پَتہٕ وارٕ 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 تہٕ بَنٲو مےٚ گۄڈٕنٮ۪تھ گَرِ پارٹی حظ۔ ٹھیٖک۔ یِم بٲے زٕ تہِ اچھا۔ کٔرۍ مےٚ أتھۍ سۭتۍ۔ اچھا، ٹھیٖک۔ تہٕ گوٚو اَسہِ شُغلہٕ گَرَس منٛزٕے کھڑا۔ اچھا۔ ٹھیٖک۔ وارٕ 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 وارٕ۔ جناب محترم، پوٚر مےٚ نوٗر پور میٹرِکَس تام تہٕ پَتہٕ ترٛوو مےٚ، کیٛازِ گریلوٗ حالات ٲسۍ، غُربت ٲس، ٹھیٖک۔ پونٛسہٕ اوس تَمہِ ساتہٕ۔ تہٕ جناب عالی، یوٚتام بہٕ سرینگر ووتُس۔ ٹھیٖک۔ بس، پتہٕ چھَنہٕ مےٚ پَیہ۔ پتہٕ چھَنہٕ تۄہہِ پَیہ۔ ییٖتِس ٹایمَس منٛز کَتہِ کوٚت ووتُس بہٕ، واتنووُس رب العالمیٖن۔ ٹھیٖک۔ یہِ چھِ تٕہٕنٛزٕے عنایت۔ کیٛاہ وٲنٛس ٲس تۄہہِ تَمہِ وِزِ؟ کیٛاہ وٲنٛس ٲس؟ تَمہِ وِزِ ٲس مےٚ 15 ؤری۔ اچھا، ییٚمہِ ساتہٕ تُہۍ سرینگر آ، ییٚلہِ بہٕ سرینگر آس۔ ٹھیٖک۔ سرینگر یِتھ کیٛاہ کوٚروٕ پتہٕ تۄہہِ؟ خانٛدرَن کھُنٛدرَن تمامَن بَچہٕ نغمَن ہُہ یہِ، پَتہٕ چھَنہٕ مےٚ پَیی۔ آ، ییٚتہِ کُنہِ خانٛدر آسہِ ہا، کٲنٛسہِ آفیسرَس آسہِ ہا۔ مےٚ چھِ وَنان اصلی حبہٕ لٲر یوت چھُس بہٕ یِتھ پٲٹھۍ۔ اچھا۔ ٹھیٖک۔ اَمہِ کِنۍ یہِ چھُ مےٚ کٲشِر لُکن منٛز زان۔ آ، حبہٕ ٲسۍ مےٚ گرِکۍ تہِ وَنان، حبیب اللہ گنایی چھُس بہٕ۔ ٹھیٖک۔ مگر حبہٕ چھُس بہٕ یِتھ پٲٹھۍ نوٚن۔ ٹھیٖک۔ تہٕ یِتھے پٲٹھۍ گوٚو سلسلُک آغاز۔ سلسلہٕ گوٚو آغاز۔ اچھا، چوٗنٛکہِ وٕنکیٚنَس چھِ بابرکت دۄہ چلان، خواجہ اجمیر چشتی علیہ رحمہ سٕنٛدۍ دۄہ چھِ چلان۔ اتھ منٛز چھُ تُہُنٛد سُہ اکھ کلام یُس زن تۄہہِ گیومُت چھُ، وہاب صٲبِ خار سُنٛد کلام، خواجہ محی الدین چشتی۔ چشتی۔ بِلکُل۔ کٔرۍتو پیش، کٔرۍتو بسم اللہ۔ پیٖر چھُم خواجہ محی الدین چشتی۔ ستن سٔدرن مِلوَن گٔے۔ ستن سٔدرن مِلوَن گٔے۔ اولِم سلام بوٗٹی بنایا۔ دوٚیِم سلام پیالہ پِلایا۔ دوٚیِم سلام پیالہ پِلایا۔ ترٛیٚیِم آو تورے تی گوٚو صحیح۔ ترٛیٚیِم آو تورے تی گوٚو صحیح۔ ستن سٔدرن مِلوَن گٔے۔ ژوٗرِم ژٕ کُنجل عالم چھُے۔ پوٗنٛژِم پانڈو کور سنا گٔے۔ پوٗنٛژِم پانڈو کور سنا گٔے۔ او پوٗنٛژِم پانڈو کور سنا گٔے۔ پوٗنٛژِم پانڈو کور سنا گٔے۔ شیٚیِم شکر لب شور گوٚو صحیح۔ پیٖر چھُم خواجہ محی الدین چشتی۔ شیٚیِم شکر لب شور گوٚو صحیح۔ پیٖر چھُم خواجہ محی الدین چشتی۔ ستن اژدہان آلو گوٚو۔ ستن اژدہان آلو گوٚو۔ ٲٹھِم عشمقام منزلا پیوٚو۔ ٲٹھِم عشمقام منزلا پیوٚو۔ ٲٹھِم عشمقام منزلا پیوٚو۔ ٲٹھِم عشمقام منزلا پیوٚو۔ نٔیِم نیل کانٹھ جوے گٔے صحیح۔ پیٖر چھُم خواجہ محی الدین چشتی۔ نٔیِم نیل کانٹھ جوے گٔے صحیح۔ پیٖر چھُم خواجہ محی الدین چشتی۔ دٔہِم زٕ عالم ہر مۄکھٕ گوٚو۔ دٔہِم زٕ آلو ہر مۄکھٕ گوٚو۔ مۄے خانہٕ أنٛدرَے مۄے وۄپدیو۔ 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 دَرِ دَس چھُ پیالن مۄے بٔرۍ بٔری۔ پیٖر چھُم خواجہ محی الدین چشتی۔ دَرِ دَس پیالن مۄے بٔرۍ بٔری۔ پیٖر چھُم خواجہ محی الدین چشتی۔ عبدالوہاب کھاری اوس ونان۔ عبدالوہاب کھاری اوس ونان۔ عبدالوہاب صٲب یی اوس ونان۔ عبدالوہاب صٲب یی اوس ونان۔ أکسٕے لحاظس دیٖدار کران۔ أکسٕے لحاظس دیٖدار بنان۔ أکسٕے لحاظس دیٖدار کران۔ أکسٕے لحاظس دیٖدار کران۔ یا نبی مہربان روٗزتو تُہی۔ پیٖر چھُم خواجہ محی الدین چشتی۔ یا نبی مہربان روٗزتو تُہی۔ پیٖر چھُم خواجہ محی الدین چشتی۔ ستن سٔدرن مِلوَن گٔے۔ پیٖر چھُم خواجہ محی الدین چشتی۔ جان، سٮ۪ٹھاہ خوٗبصوٗرت۔ چوٗنٛکہِ وٕنکیٚنَس چھِ یِم زَن بابرکت دۄہ چلان چھِ، أسۍ ہیٚکۍ نہٕ تور تَتھ دربارَس منٛز وٲتِتھ کینٛہہ، مگر یۄس ڈٲلۍ اَسہِ ییٚتہِ پٮ۪ٹھ تور سوٗز، اللہ تعالیٰ بوٗزِن، تَتھ دربارَس منٛز روٗزِن قبوٗل۔ آمیٖن ثم آمیٖن۔ ثم آمیٖن۔ جی۔ بِلکُل دوستو، ییٚتٮ۪ن بوزو أسۍ واریاہ کینٛہہ یِہِنٛدِ ہَٹہِ بیٚیہِ، مگر ییٚتٮ۪ن پیٚیہِ اَسہِ اَکہِ برٛیک خٲطرٕ رُکُن، تَمہِ پَتہٕ کَرو مزیٖد کَتھ باتھ۔ گٹہِ منٛز زن یی زوٚن گاش، اسہِ روٗزِن پگہٕچ آش۔ أسۍ رِشتن برہو گۄڈ، أسۍ پکھن کڑہو واش۔ سیمٹیک سیمنٹس، رِشتن ہٕنٛز مضبوٗط عمارت۔ سیمٹیک سیمنٹس، رِشتن ہٕنٛز مضبوٗط عمارت۔ Welcome back. بیٚیہِ اکہِ پھِرِ خۄش آوے استقبال تۄہہِ سارنٕے معزز ناظریٖنن ہُنٛد break fast show good morning J and کے یس منٛز۔ تہٕ برٛیک فاسٹٕچ کتھ چھِ کران، راتھ کٔر اسہِ برٛیک فاسٹٕچ کتھ، اسہِ ووٚن کہِ أسۍ چھِ برٛیک فاسٹ اِکوٹے کران۔ تہٕ تُہۍ چھِو یہِ تہِ زانان کہِ یوٗٹیوٗب لایِو سٹریمِنگ ذٔریعہٕ تہِ چھِو یہِ آسان تُہۍ برابر اسہِ سۭتۍ وٕچھان۔ تہٕ تتھ منٛز چھُ چیٹ تہِ یِوان کرنہٕ۔ اقرا، راتھ وٕچھ مےٚ اکھ بڑٕ خوٗبصوٗرت کتھ، ییٚلہِ أسۍ یورٕ درٛاے کہ چیٹ میں ایک ہمارے معزز ناظرین میں سے ایک ویور نے بڑی خوبصورت انداز میں کمنٹ کیا تھا، لکھا تھا کہ بیٹا جی، میں USA میں ڈنر کر رہا ہوں اور ساتھ میں یہ شو بھی دیکھ رہا ہوں۔ بہت خوبصورت، بہت بہت شکریہ آپ کا، جو ہمیں بہت شکریہ، تہہ دل سے آپ کا شکریہ ادا کرنا چاہیں گے اتنے پیار اور اتنی شفقت کے لیے۔ خیر، کووِڈس کُن یِمو تہٕ أسۍ واتناوو تۄہہِ تام زانکٲری۔ راتھ شام 5 بجن تامتھ یُس UT یس منٛز نٔے مثبت معاملہٕ پیش آیہِ، برونٛہہ کُن آیہِ، تِم چھِ 68، یِمن منٛز 18 ہُنٛد تعلق جوٚمِس سۭتۍ چھُ تہٕ 50 ہُنٛد تعلق کٔشیٖرِ سۭتۍ چھُ۔ مزید 70 افراد چھِ، 70 پیشنٹ چھِ رِکَوَر گٔمٕتۍ، صحت یاب گٔمٕتۍ، یِمن منٛز 23 ہُنٛد تعلق جوٚمِس سۭتۍ چھُ تہٕ 47 ہُنٛد تعلق کٔشیٖرِ سۭتۍ چھُ۔ اخباراتن ہٕنٛز سُرخی تہِ واتناوو تۄہہِ تام، آغاز کران اقرا۔ جی، اخبارات کی سرخیاں بھی ہم اپنے ناظرین تک ضرور پہنچائیں گے۔ چونکہ ناظرین محترم، أسۍ وٲتۍ آز پروگرام کِس آغاز پٮ۪ٹھے ماجہِ زیوِ ہٕنٛدِ حوالہٕ کتھ کران، چونکہ آز چھُ بین الاقوامی سطحس پٮ۪ٹھ امیُک دۄہ مناونہٕ یِوان۔ تہٕ اسہِ کٔر ییٚمِچ تہِ کتھ کہِ یِم زن ییٚتہِ مُختٔلِف زبانہٕ بولنہٕ یِوان چھِ، مین زبان، تتھ منٛز چھِ اکھ زبان پہاڑی زبان تہِ۔ اور 70 کی دہائی میں جو پہاڑی کی تخلیقی سرگرمی کا آغاز ہوا، اس میں سے جو کئی سارے افراد تھے جنہوں نے اس میں کنٹریبیوٹ کیا، اسی قافلے کے ایک ایسے شخص جنہوں نے اس میں ایک کنٹریبیوٹ کیا تھا اپنی طرف سے، ایک ان کا کنٹریبیوشن رہا تھا، سرور ریحان صاحب، پہاڑی زبان میں جن کا بہت بڑا کنٹریبیوشن ہے، بہت بڑا نام ہے، پہاڑی زبان میں شاعری بھی کرتے تھے، ٹنگ مرگ علاقے سے ان کا تعلق رہا، ان کا کل انتقال ہوا۔ اور جموں کشمیر میں جتنی بھی ادبی تنظیمیں ہیں، ثقافتی تنظیمیں ہیں، انہوں نے ان کے لواحقین کے ساتھ تعزیت کی اور ان کے کنٹریبیوشن کو، ان کی جو تخلیقیات ہے، جو اس میں ان کی کتابیں ہیں، ہمارے سامنے موجود ہیں، اس پہ ان کو بھی سراہا گیا۔ چونکہ آج کے اس اہم دن پہ ہم نے ایسے شخص کو کھویا جو ایسی زبان جو ہے، اپنی زبان میں کنٹریبیوٹ کرتے تھے اور أسۍ ہٮ۪کو یہِ تہِ ؤنِتھ زِ پننہِ زبٲنۍ ہٕنٛدۍ رٲچھ در ٲسۍ تِم۔ تو دوردرشن کی طرف سے بھی ہم ان کے لواحقین کے ساتھ تعزیت کرتے ہیں۔ اللہ تعالیٰ مرحوم کی روح کی مغفرت فرمائے اور انہیں جنت الفردوس عطا کرے۔ آمین یا رب العالمین۔ اب چونکہ میرے پاس یہ پہلا اخبار ہے، آپ چائے پیجیے نا، ہم آپ تک اخبارات کی سرخیاں پہنچائیں گے۔ یہ مقامی اردو روزنامہ ہے میرے پاس اور اس اخبار سے ہم آپ تک یہ پہلی سرخی پہنچاتے چلیں۔ سری نگر میں جگہ جگہ ناکے اور تلاشیاں، امکانی حملوں کو ٹالنے کے لیے ڈرون کیمروں سے مشکوک افراد پر نظر رکھنے کی ہدایت، IG نے لیا صورتحال کا جائزہ۔ جی۔ جی، میرے پاس ایک انگریزی روزنامہ، اس سے یہ خبریں، From 1400 crore Jammu and Kashmir aims to take export worth to rupees 5000 crore, LG pits for setting up of dry port in J&K, regular commercial international flights for Srinagar and Jammu, enhancement of air cargo capacity۔ اسی اخبار سے اور ایک خبر، اور یہ کووڈ کے حوالے سے ہے۔ As COVID-19 cases rise, authorities tighten preventive measures at Srinagar airport. No inbound travellers to be allowed to leave airport until their test reports are received. جی، مقامی انگریزی روزنامہ میرے پاس بھی اور اس اخبار سے ہم آپ تک دو سرخیاں پہنچائیں گے۔ پہلی یہ، They were once mirrors, green Srinagar's stinking waters۔ اور ایک سرخی اسی اخبار سے، PDP to hold presidential polls on February 22۔ جی۔ جی، میرے پاس ایک اردو روزنامہ، اس سے دو سرخیاں آپ تک پہنچائیں گے۔ پہلی سرخی، بجلی فیس کی بلوں میں غیر معمولی اضافہ، محکمہ PDD حکام سے نظر ثانی کرنے اور تحقیقات کا کیا مطالبہ۔ اور عالمی مادری زبان کے حوالے سے یہ خبر، عالمی یوم مادری زبان کے موقع پر ڈگری کالج بجبہارہ میں ایک روزہ سیمینار منعقد، کالج پرنسپل نے روشنی ڈالی۔ جی، مقامی اردو روزنامہ میرے پاس اور اس اخبار سے ہم آپ تک یہ اہم سرخی پہنچاتے چلیں۔ جموں ہوائی اڈے کو بند کرنے کا فیصلہ واپس لینے کا اعلان۔ البتہ 10 مارچ سے 19 مارچ تک اڑانوں کے اوقات میں کمی کا فیصلہ۔ جی۔ انگریزی روزنامہ میرے پاس اور ماز چھُنہٕ آز کل بنان کِہیٖنۍ، شارٹیج چھِ ہنا، تہٕ اس لیے چھِ یہِ خبر، Mutton mafia creates artificial scarcity in Kashmir، We the People عنوان کے تحت یہ خبر، Government must formulate stringent policy to curb domestic violence against women in Kashmir۔ جی، مےٚ نِش چھُ یہِ ٲخری اخبار بچومُت۔ یہِ چھُ مقٲمی انگریزی روزنامہ تہٕ امہِ اخبار تھرٛوٗ واتناوو تۄہہِ تام یہِ خبر۔ Snowfall affect roads in bad shape across Kashmir, black topping repair work likely to start from next month۔ جی، جی ناظمہ۔ جی، آخری روزنامہ میرے پاس، اس سے یہ خبر، آپریشن کے نام پر پرائیویٹ ہسپتالوں میں لوٹ کا سلسلہ جاری، پرائیویٹ ٹیسٹنگ لیبارٹریوں اور کلینکوں پر علاج کرانے والے ڈاکٹروں کے لیے فیس کی کوئی حد نہیں۔ جی، تہٕ اَسہِ چھِ آز حبیب اللہ صٲب أنۍمٕتۍ سالہٕ۔ یِہِنٛدِ ہَٹہِ چھُ واریاہ کینٛہہ بوزُن تہٕ یِمَن نِش چھِ زانکٲری تہِ واریاہ حٲصِل کَرٕنۍ۔ یِمَن نِش یَژھو زانُن کہِ یِتھ کٔنۍ تۄہہِ آغازَس منٛز ذِکر کوٚروٕ، گَری بَنووُ تۄہہِ پارٹی پنٛنٮ۪ن بٲے بارنٮ۪ن سۭتۍ رٔلِتھ میٖلِتھ۔ تہٕ أکِس اُستاد سُنٛد آسُن چھُ واریاہ ضروٗری، یوٚتَن تام أسۍ چھِ سَمجھان۔ تُہۍ اَکھ گُلوکار چھِو، تُہۍ چھِو اَتھ مُتعلِق زیادٕ زانان۔ اَسہِ ؤنۍ تو کہِ کوٗتاہ ضروٗری چھُ أکِس اُستاد سُنٛد آسُن تہٕ ذٲتی طور تۄہہِ کَم روٗدۍ اُستاد؟ اُستاد روٗد مےٚ گۄڈٕنیتھٕے پیٚتٕر یُس گرِ اوس۔ ٹھیٖک۔ ٹھیٖک۔ تَمہِ پَتہٕ ییٚلہِ بہٕ سرینگر ووٚتھُس تہٕ ییٚتہِ ٲسۍ وۄستادٕے وۄستاد۔ کٔر اَسہِ خدمت یِمَن وۄستادَن۔ ٹھیٖک۔ غلام احمد صوٗفۍ صٲب۔ اللہ تعالیٰ کٔرِنَس مغفرت۔ ٹھیٖک، ٹھیٖک۔ جناب عالی غلام حسن صوٗفۍ صٲب۔ بِلکُل۔ یِمن دربارن منٛز واتنووُس بہٕ اللہ تعالیٰ۔ پتہٕ چھِ باقٕے فنکار حضرات تہِ، یِمن سۭتۍ تہِ گٔے بِلکُل۔ زان۔ ٹھیٖک۔ تہٕ جناب محترم، یِمنٕے پتہٕ پتہٕ پٔکۍ تہٕ ہیٚچھان تہِ گٔے۔ ہیٚچھان تہِ گٔے تہٕ، ٹھیٖک، گٮ۪وان تہِ گٔے تہٕ ہیٚچھان تہِ گٔے۔ واریاہ بہتر، واریاہ۔ چوٗنٛکہِ آز چھُ ماجہِ زیوِ ہُنٛد عالمی دۄہ۔ اہن حظ۔ تہٕ پروگرام برونٛہٕے ٲسِو تُہۍ وَنان زِ بہٕ تہِ بَرٕ ہا اَتھ پننہِ آیہِ لول۔ ضروٗر۔ اہن حظ۔ تۄہہِ چھُ اَمہِ باپَتھ تہِ تھوٚومُت نا سامان۔ اہن حظ، پَنُن چھُنہٕ یہِ کینٛہہ، یہِ چھُ تِمنٕے نیکَن ہُنٛد۔ مگر یُس زَن تۄہہِ گیومُت چھُ۔ اہن حظ۔ کٔرۍتو تیٚلہِ سانٮ۪ن ناظریٖنَن ہٕنٛدِ باپَتھ پیش۔ آمہِ پن سٔدرس نایہِ چھس لمان، آمہِ پن سٔدرس ناوِ چھس لمان۔ کتہِ بوزِ داے میون، مےٚ تہِ دی تارس جماعتس سان۔ آمٮ۪ن ٹاکٮ۪ن پونۍ چھُم شمان، زُو چھُم برٛمان گرٕ گژھٕ ہا۔ آیس وتے، گٔیس وتے، سیمن سۄتھے لوٗسُم دۄہ۔ چندس وُچھُم ہار نہٕ اَتھے، یتھ ناو تارس کیٛاہ دِمہٕ بہٕ؟ روشتم متے موج زار بوزتم، مار چھُس گوٚمُت چار کرتم۔ روشتم متے موج زار بوزتم۔ آ مار چھُس گوٚمُت چار کرتم۔ مار چھُس گوٚمُت چار کرتم۔ روشتم متے موج زار بوزتم۔ مار چھُس گوٚمُت میون چار کرتم۔ لۄکٹُے اوسُس بوٚڑ سپنہٕ اوس۔ لۄکٹُے اوسُس بوٚڑ سپنہٕ اوس۔ گۄلاب ٲسِتھ جعفر بنیوس۔ گۄلاب ٲسِتھ جعفر بنیوس۔ گۄلاب ٲسِتھ جعفر بنیوس۔ گۄلاب ٲسِتھ جعفر بنیوس۔ پھۄلہٕ ہا پمپوش سگ نہٕ سوزتم۔ مار چھُس گوٚمُت چار کرتم۔ پھۄلہٕ ہا پمپوش ساگنہٕ سوزتم۔ مار چھُس گوٚمُت چارٕ کرتم۔ روش تم متے موج زار بوزتم۔ مار چھُس گوٚمُت میون چارٕ کرتم۔ ژٕے چھکھ ہرتا ژٕے کرتا۔ ژٕے چھکھ ہرتا ژٕے کرتا۔ ژٕے چھکھ ورتا زگت ماتا۔ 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 یِم ہا ژےٚ نِش ژٕے مےٚ رچھتم۔ مار چھُس گوٚمُت چارٕ کرتم۔ یِم ہا ژےٚ نِش ژٕے مےٚ رچھتم۔ مار چھُس گوٚمُت چارٕ کرتم۔ روش تم متے موج زار بوزتم۔ مار چھُس گوٚمُت میون چارٕ کرتم۔ مار چھُس گوٚمُت چارٕ کرتم۔ مار چھُس گوٚمُت میون چارٕ کرتم۔ رنگ رنگ موجی تنگ آسے۔ رنگ رنگ موجی تنگ آسے۔ وتہِ وتہِ پھیٖرۍ پھیٖرۍ تنگ باسے۔ وتہِ وتہِ پھیٖرِتھ بہٕ تنگ آسے۔ او وتہِ وتہِ پھیٖرۍ پھیٖرۍ تنگ باسے۔ وتہِ وتہِ پھیٖرِتھ بہٕ تنگ آسے۔ وات کتھ منزلس تی مےٚ ونتم۔ مار چھُس گوٚمُت میون چارٕ کرتم۔ وات کتھ منزلس تی مےٚ ونتم۔ مار چھُس گوٚمُت میون چارٕ کرتم۔ روش تم متے موج زار بوزتم۔ مار چھُس گوٚمُت میون چارٕ کرتم۔ کپتوٗر ماجے کۭتۍ آسان۔ کپتوٗر ماجے کۭتۍ آسان۔ ماجے تِم تہِ چھی ٹٲٹھۍ باسان۔ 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 باسکر سۄپتوٗر موج زانتم۔ مار چھُس گوٚمُت میون چارٕ کرتم۔ باسکر سۄپتوٗر موج زانتم۔ مار چھُس گوٚمُت میون چارٕ کرتم۔ روش تم متے موج زار بوزتم۔ مار چھُس گوٚمُت میون چارٕ کرتم۔ ژےٚ نِش کھٔٹِتھ کیٛاہ بہٕ تھاوے۔ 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 اشوانہِ سۭتی پاد چھلہٕ ہے۔ اشوانہِ سۭتی پاپ چھلہٕ ہے۔ اشوانہِ سۭتی پاد چھلہٕ ہے۔ اشوانہِ سۭتی پاپ چھلہٕ ہے۔ پیومُت چھُس پتھر تھوٚد مےٚ تُلتم۔ مار چھُس گوٚمُت میون چارٕ کرتم۔ پیومُت چھُس پتھر تھوٚد مےٚ تُلتم۔ مار چھُس گوٚمُت میون چارٕ کرتم۔ سٮ۪ٹھاہ جان، سٮ۪ٹھاہ رُت۔ سٮ۪ٹھاہ خوٗبصوٗرت۔ تہٕ مےٚ اوس باسان پننہِ جایہِ، ناظمس تہِ آسہِ باسان، یُتھُے أسۍ یہِ کلام ٲسۍ بوزان، اَسہِ اوس باسان کہِ ماجہِ زیوِ زَن چھِ أسۍ فریاد اکھ کران۔ بِلکُل، یِتھ پٲٹھۍ أسۍ زَن ایکسپیکٹ چھِ کران، یہِ تہِ چھِ اَسہِ نِش کینٛہہ ایکسپیکٹ کران، سُہ گوٚو یہِ زِ أسۍ رژھراوو یہِ، أسۍ دِمو نہٕ اَتھ ہاے تہِ ضایع گژھنہٕ کینٛہہ۔ بات چیت کا سلسلہ جاری رکھیں گے اپنے مہمان سے، اور بھی خوبصورت کلام سنیں گے ان کی آواز میں، لیکن فی الحال پروگرام میں لیتے ہیں یہ مختصر سا وقفہ۔ ध्यान रखते हैं हर घड़ी मेरा। और माँ जी प्यार से हाथ बटाती हैं। अगर हर कोई रखता है मेरा इतना ख्याल, तो मैं क्यों न रखूं अपना ध्यान? इसीलिए 9 तारीख को सरकारी अस्पताल जाती हूँ, जहाँ अब सरकारी के संग प्राइवेट डॉक्टर भी आते हैं। प्रधानमंत्री सुरक्षित मातृत्व अभियान के तहत हर महीने की 9 तारीख को सभी सरकारी अस्पतालों में गर्भवती महिलाओं की विशेष सेहत जांच मुफ्त की जाती है, ताकि अगर खतरे के लक्षण हो तो उनका सही समय पर इलाज कर सकें। 9 तारीख को मेरा ख्याल सबसे पहले। नेशनल हेल्थ मिशन जम्मू कश्मीर द्वारा जनहित में जारी। بیٚیہِ اَکہِ پھِرِ خۄشاوے استقبال تۄہہِ سارنٕے معزز ناظریٖنن ہُنٛد۔ گُڈ مارنِنگ J&K چھِو تُہۍ اَسہِ سۭتۍ وٕچھان، براہ راست چھِ اَسہِ سۭتۍ جُڑِتھ تُہۍ۔ تہٕ آز چھِ اَسہِ سالہٕ أنۍمٕژ سٹوڈیووَس منٛز حبیب اللہ صٲب، حبیب اللہ گنایی صٲب، یِم خوٗبصوٗرت آوازِ ہٕنٛدۍ مٲلِک چھِ تہٕ بڑٕ خوٗبصوٗرتی سان یِہُنٛد ساتھ نِباوان مۄختیار صٲب۔ تہٕ أسۍ زانو یِمن نِش واریاہ کینٛہہ، حالانکہِ واریاہ چھُ بوزُن تہِ اَسہِ یِہِنٛدِ ہٹہِ۔ تہٕ کوٗشِش کرو ییٚتٮ۪ن زاننٕچ۔ اَسہِ ؤنۍتو، گنایی صٲب، کہِ یِتھ کٔنٮ۪تھ أکِس اِنسانَس چھِ آواز آسان، کانٛہہ ٹیلنٹ چھُ آسان خۄدایَن بخشمُت، تَمہِ پَتہٕ چھُ تٔمِس برونٛٹھ کَنہِ آسان واریاہ وَتہٕ، واریاہ وسٲیِل چھِ آسان۔ یِتھَے کٔنۍ چھُ تُہٕنٛدِ خٲطرٕ، یُس اَسہِ آل انڈیا ریڈیو، یَتھ ریڈیو کشمیر أسۍ وَنان، سُہ اَکھ پلیٹ فارم اوسمُت، یا پھر ییٚتیُک دوٗردرشن کیندر، یا پھر کلچرل اکیڈمی، یِمو ادارو کیٛاہ رول کوٚر ادا تُہٕنٛدِس اَتھ سفرَس منٛز، موسیٖقی ہٕنٛدِس سفرَس منٛز؟ 1960س منٛز دیُت مےٚ آڈِشن۔ ٹھیٖک۔ کَتہِ حظ؟ یوٗوا وانی۔ ٹھیٖک۔ ٲس یِمنٕے دۄہن بنیمٕژ۔ بہتر۔ لَسہٕ کول صٲب ٲسۍ اَتہِ۔ بے شک ٲسۍ۔ اَمہِ ساتہٕ دیُت مےٚ اَتہِ آڈِشن تہٕ اَتہِ گٔے کامیٲبی حٲصِل۔ أکِس دۄن ؤرِین گیوٚو مےٚ اَتہِ۔ اچھا۔ یِمو کوٚر مےٚ پَتہٕ زور اَتہِ۔ نصراللہ خان صٲب ٲسۍ۔ ٹھیٖک۔ اللہ تعالیٰ کٔرِنۍ غریٖق رحمت۔ کُلو صٲب ٲسۍ، محمد کُلو صٲب۔ تِبت بکال صٲب ٲسۍ۔ بِلکُل۔ محی الدیٖن بلپوری صٲب ٲسۍ۔ بِلکُل۔ معتبر ناو، معتبر شخصیت۔ بِلکُل۔ یِمو ییٚلہِ بہٕ وٕچھُس تہٕ یِمو دوٚپ جنرل سٔروِس بَر سا۔ ٹھیٖک۔ فارم۔ ٹھیٖک۔ بوٚر مےٚ حظ پَتہٕ جنرل سٔروِس فارم۔ ووت مےٚ 60 پٮ۪ٹھ وۄنۍ جنرل سٔروِس۔ تٔتھۍ سۭتۍ، ٹھیٖک۔ آ۔ ٹھیٖک۔ گٔے نا رہبری اَتہِ تہِ۔ بِلکُل گٔے۔ ٲس اللہ تعالیٰ سٕنٛز عنایت، پننیو زورو نہٕ کینٛہہ۔ بِلکُل۔ تہٕ تَمہِ پَتہٕ لَجہِ یِمَے محفلہٕ، مگر صوٗفیانہٕ محفلہٕ وۄنۍ۔ یِمَن پیٖرَن فقیٖرَن، بُزرگَن۔ ٹھیٖک۔ لوٚگو نا یِمَن سۭتۍ۔ بِلکُل۔ اَمہِ پَتہٕ تٔرۍ پَتہٕ دوٗردرشن تہِ، اَتہِ کے ذٔریعہٕ۔ اچھا۔ ٹھیٖک۔ کیٛازِ آڈِشن چھُ آسان ہُتے۔ تہٕ توٚتام ٲسۍ أسۍ بی گریڈسٕے منٛز۔ وارٕ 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 تہٕ گوٚو نا وۄنۍ ہُمَن دوستہِ خۄدایَن سۭتۍ تہِ۔ بِلکُل۔ تِہُنٛد تہِ دُعا۔ دُعا، صحیح۔ وۄتھُن بِہُن یِمَن سۭتۍ۔ بے شک۔ بیٚیہِ ٲسۍ پٔنڈِت بٲے تہِ ییٚتہِ۔ ٹھیٖک۔ تِمَن اوس ییٚمیُک شُغلہٕ زبردست۔ زیادٕ۔ تِم چھِ مےٚ وٕنکٮ۪ن دہلی تہِ نِوان أڑۍ، یِتھِس گُجرَس منٛز۔ سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ رُت۔ جموں نِوان، پوٗنا نِوان، خواجہ صٲبُن اجمیر اور۔ اچھا، اچھا۔ پارٹی ہٮ۪تھ۔ تہٕ روٗد نا وۄنۍ ہُمَن دوستہِ خۄدایَن سۭتۍ لۄیہِ کھۄیہِ۔ بِلکُل۔ اَتھ منٛز اوس اَسہِ رہبر علی صٲب پِرناڑ۔ اچھا۔ ٹھیٖک۔ مرحوٗم۔ ٹھیٖک۔ غریٖق رحمت کٔرِنَس، اَسہِ نِش چھِنہٕ مرحوٗم کینٛہہ، اَسہِ نِش حیات۔ ہمیشہِ زِندٕ۔ ہمیشہِ زِندٕ۔ تہٕ بیٚیہِ چھِ اَسہِ وٕنکٮ۪ن حظ تَتہِ، بِلکُل، رسول صٲب، اچھا، سیمو۔ اچھا۔ ٹھیٖک، ٹھیٖک۔ ٹھیٖک۔ تِم چھِ حیات۔ ٹھیٖک۔ قلندر زمان۔ بہتر۔ ہُتھ دورس منٛز اوس بیٚیہِ پنڈت جی اکھ۔ ٹھیٖک۔ سوامی جگن ناتھ۔ روٗد نا پنڈتن سۭتۍ تہِ لۄیہِ کھۄیہِ۔ لۄیہِ کھۄیہِ۔ صحیح۔ وۄتھُن بِہُن۔ تہٕ پکان زندگی یِتھَے پٲٹھۍ، پکان، پکان۔ ٹھیٖک۔ أتھۍ سۭتۍ کوٚرُکھ خانٛدر تہِ۔ اچھا۔ زٲے بچان ژور خۄدایَس حوالہٕ۔ ٹھیٖک۔ لڑکی زٕ، لڑکہٕ زٕ۔ ماشاء اللہ، ماشاء اللہ۔ پتہٕ حضرت، مگر گرِکیو دیُت ساتھ زبردست۔ اچھا۔ خاندارنہِ تہِ سخت ساتھ۔ ٹھیٖک۔ ساروٕے بٲژو۔ بہٕ چھُس وٕنکٮ۪ن تہِ حبہٕ ٹوٹھٕے۔ چھِنہ وَنان زَن خانٛدرٕ پَتہٕ چھِ ذِمہٕ دٲری بَڑان۔ ذِمہٕ دٲری بَڑان، آ۔ مگر تۄہہِ دیُتہو برابر بھرپوٗر وقت یَتھ سۭتۍ۔ ساروٕے، ساروٕے۔ اچھا، تُہٕنٛدۍ زَن یِم بَچہٕ چھِ، تِم کیٛاہ چھِ کَران؟ تِم تہِ چھا أتھۍ گٮ۪وان وٕنکٮ۪ن؟ سُہ چھُنہ پارٹی، سُہ چھُ اَتہِ حظ گٮ۪وان، یِوان اوس گٮ۪وان تہٕ وۄنۍ دیٛاوناوہون ییٚتہِ آڈِشن اِنشاء اللہ۔ یعنی کہِ تۄہہِ چھو وٕنہِ تہِ گَرِ پارٹی بَنٲوِتھ۔ بیٛاکھ پارٹی منٛز۔ بیٛاکھ پارٹی چھےٚ بَنٲوِتھ۔ چھےٚ بیٛاکھ پارٹی بَنٲوِتھ۔ یہِ چھِ بَڑٕ خۄش آیند کَتھ۔ یہِ چھِ بَڑٕ خۄش آیند۔ بیٚیہِ نواز احمد گنایی۔ تِم تہِ حظ گنٲے سٲری ییٚتھی۔ اچھا، اچھا۔ سٮ۪ٹھاہ۔ تِہُنٛد تہِ ساتھ۔ تِمو چھا پوٚرمُت لیوٚکھمُت؟ آ، پوٚرمُت لیوٚکھمُت تہٕ تَمہِ پَتہٕ أتھۍ سۭتۍ وابستہٕ۔ آ، نوکری ہُنٛد ژھونٛڈمُت پَتہٕ کینٛہہ۔ کیٛاہ روزِ وۄنۍ تُہٕنٛز بیٛاکھ پیشکش سانٮ۪ن ناظریٖنَن ہٕنٛدِ باپتھ؟ کیٛاہ کٔرِو تُہۍ پیش؟ حضرت، أسۍ کَرو پیش وۄنۍ۔ وازٕ محمد صٲب۔ بسم اللہ کٔرِتھ۔ سایہِ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ پوشہِ نوٗلن روٗد نے تاب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ پوشہِ نوٗلن روٗد نے تاب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ زُلفِ سۄمبُل کندوٗر مے ألراو۔ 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 اسہِ مے تھاو عشقٕنۍ تناب لٔتی۔ زُلفِ سۄمبلن مے مار گرٛاے لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ زُلفِ سۄمبلن مے مار گرٛاے لٔتی۔ پوشہِ نوٗلن روٗد نے تاب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ دوٗرِ دوٗرے ژوٗرِ مے تھاو رۄخسار۔ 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 نِشہِ یارن مے تھاو نِقاب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ نِشہِ یارن مے تھاو نِقاب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ نِشہِ یارن مے تھاو نِقاب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ سۄرمہٕ چشمو اسہِ کُن نظرا کر۔ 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 اسہِ داما چاو تہٕ شراب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ پوشہِ نوٗلن روٗد نے تاب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ دوٗرِ مے لاے کشہِ سان تیٖرِ مِجگان۔ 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 نوچہِ مِجگان چھُے زہر آب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ نوچہِ مِجگان چھُے زہر آب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ پوشہِ نوٗلن روٗد نے تاب لٔتی۔ ژایہِ سۄمبلن مے تھاو گۄلاب لٔتی۔ سٮ۪ٹھاہ جان، سٮ۪ٹھاہ خوٗبصوٗرت۔ اَسہِ نِش چھُ وۄنۍ مۄختصر وقت بچومُت، ییٚمہِ برونٛہہ تُہۍ کٔرِو سانٮ۪ن ناظریٖنَن ہٕنٛدِ باپتھ بیٛاکھ ڈٲلۍ پیش، ٲخری ڈٲلۍ آسہِ سۄ تُہٕنٛدِ طرفہٕ۔ أسۍ یژھو اکھ مۄختصر سوال تۄہہِ نِش یہِ زانُن۔ یوٗت وقت، یوٗت منزل ژٔٹِتھ آیِو تُہۍ وٕنکیٚنَس یوٚتَتھ۔ بِلکُل۔ اہن حظ۔ تۄہہِ دِتوٕ پنٕنۍ پوٗرٕ زندگی اتھ موسیقی ہٕنٛدِس دُنیاہس۔ خانٛدرن گٔیِو، محفلن گٔیِو۔ تمہِ پتہٕ یتھ وقتس منٛز، یتھ وٲنٛسہِ منٛز وٲتِتھ چھا تۄہہِ پننہِ جایہِ باسان سُہ اکھ اطمینان کہِ مےٚ گوٚو سُہ حٲصِل یہِ مےٚ کرُن اوس؟ سکوٗنہِ قلب ییٚمِس آسہِ، تٔمِس چھُ سورُے۔ بِلکُل۔ بِلکُل۔ تٔمِس چھَنہٕ رۄپیہِ وۄپیہِ ضوٚرَتھ۔ ضروٗرت کینٛہہ۔ نہ چھِ مےٚ سۄ منٛگ کٔرمٕژ کٲنٛسہِ، ہے، یوٗت دِیِو مےٚ تہٕ بہٕ یِمو۔ نہ۔ ٹھیٖک۔ مےٚ چھُ پنُن فادرن ووٚنمُت، اگر سُربٔنِس پٮ۪ٹھ کانٛہہ آسہِ، یا چھُ تلوارِ پیٚٹھۍ پکُن۔ سُہ دَپہِ، ییٚتٮ۪ن وَن، أتی بِہِس۔ اچھا۔ ٹھیٖک۔ بجا۔ سامان آسہِ نہٕ، یہِ آسہِ نہٕ کینٛہہ سۭتۍ، کَنہِ پھٔلۍ رَٹھ اَتھس۔ یہِ کۭژاہ خوٗبصوٗرت کَتھ ٲس تُہٕنٛز۔ دِل رَچھُن چھُ بٔڑ عبادت، کعبَس ہٲرِتھ کیٛاہ کَرٕ؟ بَڑٕ خوٗبصوٗرت، بَڑٕ خوٗبصوٗرت۔ أسۍ تھاوو پننٮ۪ن ناظریٖنَن اِجازت ہٮ۪تھ، تہٕ یُس زَن تُہۍ ٲخری ڈٲلۍ سانٮ۪ن ناظریٖنَن تام واتنٲیِو، سُہ انتخاب تھاوو أسۍ تۄہی پٮ۪ٹھ۔ اور ناظرین، آپ کا بھی بہت بہت شکریہ، آپ ہمارے ساتھ اس پورے وقت 9 بجے تک بنے رہے۔ اور ہم یہ امید کرتے ہیں کہ آپ جو ہے ہمیں اپنی آرا و تجویز سے ضرور نوازیں گے۔ خیر، فی الحال ہم پروگرام میں آج رخصت لیتے ہیں آپ سے اس وعدے سے کہ اگر کل اللہ پاک نے ہمیں زندگی بخشی تو کل پھر سے لے کے آئیں گے آپ کا یہ پسندیدہ مارننگ شو جس کا نام ہے گڈ مارننگ J&K۔ کرتو بسم اللہ۔ حسنہٕ باغُک بہار دیکھو سرکار۔ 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 لولہٕ باغُک بہار دیکھو سرکار۔ حسنہٕ باغُک بہار دیکھو سرکار۔ اوحدی احمدی محمدی صمدی۔ اوحدی احمدی محمدی صمدی۔ اوحدی احمدی محمدی صمدی۔ محمدی صمدی محمدی صمدی۔ سون کُنُے آشکار دیکھو سرکار۔ حسنہٕ باغُک بہار دیکھو سرکار۔ سون کُنُے آشکار دیکھو سرکار۔ حسنہٕ باغُک بہار دیکھو سرکار۔ لولہٕ باغُک بہار دیکھو سرکار۔ حسنہٕ باغُک بہار دیکھو سرکار۔ طوطہٕ زیرِ زیرے بیوٗٹھ راز ویرے۔ طوطہٕ زیرِ زیرے۔